یِم تہِ اسلٲمی عقاید چھِ، یِمن عقایدن چھِ تنقیح کرنٕچ ضروٗرت، صاف کرنٕچ ضروٗرت، تزکیہ کرنٕچ ضروٗرت۔ مےٚ کٔرۍ تۄہہِ برونٛٹھ کنہِ اکھ آیت کٔر مےٚ تلاوت، یۄس آیت چھِ سورۃ المائدہ، آیت نمبر 35۔ یتھ منٛز چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو، کھوٗژِو پننِس پروردگارس، کھوٗژِو اللہ تعالیٰ ہس، وابتغوا الیہ الوسیلہ، بیٚیہِ ژھٲنٛڈِو تہٕ تلاش کٔرِو تٔمِس تام واتنہٕ خٲطرٕ وسیٖلہٕ، ذٔریعہٕ، ذٔریعہٕ ژھٲنٛڈِو رۄبس تام واتنٕکۍ۔ وجاہدوا فی سبیلہ، تہنٛدِ وتہِ منٛز کٔرِو جہاد، کوٗشش کٔرِو، جدوجہد کٔرِو، دامے درہمے قدمے سخنے، فی سبیلہ، تہنٛزِ وتہِ منٛز، لعلکم تفلحون، تاکہ تُہۍ گٔژھِو کامیاب، اُمید چھِ کہ تُہۍ گٔژھِو کامیاب۔ یِہوٚے آیت کٔر مےٚ تلاوت خطبہٕ کِس افتتاحس منٛز۔ امہِ آیتہِ تل توٚر اسہِ فکرِ کہ اللہ تعالیٰ چھُ گۄڈٕنیتھٕے اسہِ تقوہُک ذکر کران، یُس زن بیشتر آیات مبارکن منٛز چھُ۔ اللہ تعالیٰ سُنٛد دستور، اللہ تعالیٰ سُنٛد عادت کہ اللہ تعالیٰ چھُ ایمان والٮ۪ن تقوہُک تلقین کران، پانس کھوژنُک تلقین کران، یۄس زن سارنٕے بٮ۪مارٮ۪ن ہُنٛد علاج چھُ تقوی اللہ۔ امہِ پتہٕ چھُ رۄب فرماوان، بیٚیہِ ژھٲنٛڈِو وسٲیِل، ذرایع ژھٲنٛڈِو تٔمِس تام واتنٕکۍ۔ بیٚیہِ کٔرِو کوٗشِش تہنٛدِس دیٖنس منٛز، تہنٛدِس دیٖنس کٔرِو مدد، عقیدہ اسلامیہس کٔرِو مدد۔ اُمید چھِ کہ اللہ تعالیٰ کرِ تُہۍ کامیاب۔ میانیو بایو بزرگو، یُس زن دیٖنِ اسلام چھُ، یہِ چھُ کینٛژن چیٖزن پٮ۪ٹھ مشتمل۔ اتھ منٛز چھُ ساروی کھۄتہٕ گۄڈٕنیُک چیٖز، سُہ گوٚو عقیدہ توحید۔ عقیدہ توحید یُس چھُ، اتھ عقیدہ توحیدس پٮ۪ٹھ چھِ وٕنکیٚنس کائناتس اندر، مسلمانن اندر واریاہ جمٲژ۔ مسلمان ناوس پٮ۪ٹھ، مگر عقیدہ توحید نہٕ توٚرمُت فکری۔ مسلمان ناو، نماز پانٛژھ تہِ پران، مگر عقیدہ توحید نہٕ توٚرمُت فکری۔ غیر اللہس منٛگُن عادت بنیومُت۔ قرآنی آیات، احادیث، یِمو سۭتۍ استدلال کران، یِمو سۭتۍ استدلال کران کہ غیر اللہس منٛگُن ہسا چھُ جٲیز۔ یہِ چھُ المیہ۔ یُس زن أکِس مسلمانس چھُ عقیدہ توحید ساروی کھۄتہٕ گۄڈٕنیُک وٲجِب، ساروی کھۄتہٕ گۄڈٕنیُک وٲجِب یُس چھُ مسلمانس خٲطرٕ، یہِ چھُ عقیدہ توحید ہیٚچھُن۔ قبل اس کے کہ أسۍ ہیٚچھو اخلٲقیات، اخلٲقیاتن کُن زور دیُن، نمازِ ہٕنٛدٮ۪ن مسٲیلن کُن زور دیُن، رمضان کٮ۪ن مسٲیلن کُن زور دیُن، زکٲژ ہٕنٛدٮ۪ن مسٲیلن اندر زور دیُن، مےٚ باسان یہِ چھُ بیکار۔ یہِ چھُ زبردست امِچ ضروٗرت کہ وٕنکیٚنس چھِ عقیدہ توحیدس منٛز لوٗکن سمجھنٕچ ضروٗرت، لوٗکن چھِ اتھ منٛز اصلاحٕچ ضروٗرت۔ کیازِ وٕنکیٚنس چھِ واریاہ تِم مولانا حضرات یِم زن لوٗکن ڈالان چھِ، یِم زن لوٗکن چھِ ونان، ہے، ہُہ تہِ چھُ جٲیز، ہے، یہِ تہِ چھُنہٕ شرک، ہُہ تہِ چھُنہٕ شرک، یہِ تہِ چھُنہٕ بدعت، ہُہ تہِ چھُنہٕ بدعت۔ لہذا چھُ گۄڈٕنیُک وٲجِب مسلمانس خٲطرٕ کہ سُہ کرِ عقیدہ توحید درست۔ أزکِس خطبس منٛز کوٚر مےٚ اکھ آیت تلاوت، سورہ مائدہ، آیت نمبر 35۔ اتھ منٛز چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو، رۄبس کھوٗژِو، اللہ تعالیٰ ہس کھوٗژِو، بیٚیہِ ژھٲنٛڈِو وسیٖلہٕ۔ یۄس یہِ آیت چھِ، یہِ آیت کریٖمہ چھِ، سٲنۍ مُخٲلِف یِم زن اتھ وسیٖلس پٮ۪ٹھ چھِ بولان روزان، اور اَسہِ چھِ دِوان کہِ تُہۍ نسا چھِو نہٕ وسیٖلہٕ مانان۔ اَسہِ چھِ دَپان، تُہۍ نسا چھِو نہٕ وسیٖلہٕ مانان، تُہۍ ہسا چھِو اَمِکۍ اِنکار کران۔ مگر اَتھ آیتہِ کِس تناظرس منٛز وٕچھو أسۍ کہِ اللہ تعالیٰ چھُ اَسہِ واقعی فرماوان کہِ تُہۍ ژھٲنٛڈِو سا تٔمِس کُن وسٲیِل، تٔمۍ سٕنٛز قُربت، تٔمۍ سٕنٛز رضامندی، تٔمۍ سٕنٛز خوشنوٗدی حٲصِل کرنٕکۍ وسٲیِل ژھٲنٛڈِو۔ چوٗنٛکہِ أسۍ وٕچھو یَتھ أزکِس خطبس اندر لفظِ وسیٖلہٕ کَتھ چھِ وَنان۔ یُس یہِ لفظِ وسیٖلہٕ چھُ، اَتھ چھُ اکھ معنی ڈکشنری معنی، بیٛاکھ چھُس اصطلٲحی معنی۔ ڈکشنری معنی مطلب گوٚو، اگر أسۍ ڈکشنری منٛز وٕچھو لفظِ وسیٖلہ، لفظِ توسل، اَتھ چھُ معنی آسان سُہ ذٔریعہٕ ژھانٛڈُن یُس اِنسانس منزلِ مقصوٗدس تام واتنایہِ۔ سُہ ذٔریعہٕ اختیار کرُن یُس اِنسانس منزلِ مقصوٗدس تام واتنایہِ۔ سپوز اَسہِ چھُ اسلام آباد گژھُن، اَسہِ چھُ اَمہِ خٲطرٕ ذٔریعہٕ ژھانٛڈُن کہِ أسۍ کِتھ پٲٹھۍ واتو اسلام آباد، أسۍ کِتھ پٲٹھۍ واتو سرینگر۔ اَمہِ خٲطرٕ چھِ بہتریٖن وسیٖلہٕ پنٕنۍ گٲڑۍ یا سوارِ گٲڑۍ یا کانٛہہ تہِ اختیار کرو أسۍ کانٛہہ تہِ گٲڑۍ، ییٚمہِ سۭتۍ أسۍ پننِس منزلِ مقصوٗدس تام واتو۔ گوٚو یہِ گٲڑۍ بنے سانہِ خٲطرٕ ذٔریعہٕ پننِس منزلِ مقصوٗدس تام واتنہٕ خٲطرٕ۔ مگر یہِ گوٚو ڈکشنری معنی، لغوی معنی۔ اَمہِ پتہٕ وَنو أسۍ اصطلٲحی معنی۔ اصطلٲحی معنی گوٚو شرعی معنی۔ شرعی معنی گوٚو کہِ سٲنِس اِسلامس منٛز کَتھ چھِ وَنان وسیٖلہٕ۔ یہِ لفظ ما چھُکھ بدنام کوٚرمُت، یہِ لفظ ما چھُکھ ہائی جیک کوٚرمُت، یہِ لفظ ما چھُکھ غلط معنیَس منٛز نیومُت۔ اصطلٲحی معنیَس منٛز چھُ یِوان التقرب الی اللہ تعالی بالعمل بما یرضیہ۔ اللہ تعالیٰ ہس تام واتنہٕ خٲطرٕ سۄ عمل کرٕنۍ یۄس اللہ تعالیٰ ہس پسند آسہِ۔ تمہِ عملہِ ہٕنٛدِ ذٔریعہٕ اللہ تعالیٰ ہس تام تقرب حٲصِل کرُن، اللہ تعالیٰ سٕنٛز قربت، اللہ تعالیٰ سٕنٛز نزدیٖکی، اللہ تعالیٰ سُنٛد محبت حٲصِل کرنہٕ خٲطرٕ تِم کامہِ کرنہِ، یعنی اعمالِ صالحہ کرنہِ۔ اعمالِ صالحہ سۭتۍ چھُ اللہ تعالیٰ، اعمالِ صالحہ سۭتۍ چھُ اللہ تعالیٰ اَسہِ ٹوٹھ تھاوان۔ اَسہِ چھُ اللہ تعالیٰ اعمالِ صالحہ سۭتۍ پسند کران، خۄش چھُ گژھان، رٲضی چھُ گژھان، اور یی چھُ آسان أکِس مومنس چھُ منزلِ مقصوٗد یِہوٚے کہِ رۄب گژھِ رٲضۍ گژھُن، رۄب گژھِ سانہِ عملہِ سۭتۍ، سانہِ نٮ۪مازِ سۭتۍ، سانہِ دُعا سۭتۍ، سانہِ عبادتہٕ سۭتۍ گژھِ رۄب رٲضۍ گژھُن۔ کیٛازِ اللہ تعالیٰ چھُ فرماوان، "ورضوان من اللہ اکبر"۔ ساروی کھۄتہٕ بوٚڑ چیٖز یُس تۄہہِ حٲصِل گژھِوٕ گژھُن، سُہ گژھِوٕ گژھُن رضوان اللہ، اللہ تعالیٰ سٕنٛز رضامندی۔ یہِ کِتھ پٲٹھۍ گژھِ؟ یہِ گژھِ ہا تِتھ پٲٹھۍ کہِ یِتھ پٲٹھۍ أسۍ یژھو تہِ تِتھ پٲٹھۍ، یۄس عملہ أسۍ کرو تِتھ پٲٹھۍ؟ نہ۔ تشبیہ ورٲے ونو أسۍ مثالہِ پٲٹھۍ کہِ ییٚمِس یتھ ڈپارٹمنٹس منٛز کانٛہہ بوٚڑ آفیسر چھُ آسان، أمِس چھِ پنٕنۍ مُلٲزِم آسان ٹٲٹھۍ۔ کُس مُلٲزِم چھُس ٹوٹھ آسان؟ یُس وقتہٕ کہِ ٲییٖنہٕ مُطابق، قانوٗنہٕ مُطابق، باے لاز مُطابق کٲم کرِ۔ ییٚلہِ یہِ دیانت دار آفیسر چھُ آسان، أسۍ چھِ تٔمِس آفیسر سٕنٛز کتھ کران۔ ییٚلہِ یہِ پننہِ قانوٗنہٕ مُطابق پکان چھُ اکھ مُلٲزِم، یہِ چھُ أمِس ٹوٹھ گژھان۔ أمِس چھُ پتہٕ پگاہ ایوارڈ یِوان دِنہٕ، أمِس چھُ پگاہ انعام یِوان دِنہٕ، أمِس چھِ عزت افزٲیی یِوان کرنہٕ۔ وۄنۍ یُس مُلٲزِم خلاف ورزی چھُ کران، یُس مُلٲزِم غلط طریٖقہٕ اپناوان چھُ، ٹھیٖک پٲٹھۍ چھُنہٕ پنٕنۍ ڈیوٹی دِوان، أمِس چھُنہٕ سُہ عزت یِوان کرنہٕ کینٛہہ۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ ہَس نِش تہِ، تشبیہ ورٲے وَنو أسۍ، اللہ تعالیٰ ہَس نِش تہِ چھُ سُے شخص ٹوٹھ، تٔمۍ سٕے شخصس چھُ اللہ تعالیٰ رٲضۍ گژھان، ییٚمۍ شخصن واقعی تِمے کامہِ کرِ، یِمو سۭتۍ اللہ تعالیٰ چھُ خۄش گژھان۔ امہِ ورٲے اگر اسلامس منٛز کانٛہہ شخص چھُ بدعت کران، امہِ پتہٕ چھُ دپان کہِ یہِ بدعت چھُ، امہِ سۭتۍ گژھٕ بہٕ رۄبس ٹوٹھ، تہِ گژھِ نہٕ۔ کانٛہہ شخص چھُ غلط کٲری کران، کانٛہہ شخص چھُ خلاف شرع کران، تمہِ پتہٕ چھُ ونان بہٕ چھُس اللہ تعالیٰ ہس ٹوٹھ، یہِ چھُ ناممکن۔ اوے چھُ اتھ لفظِ وسیلس، لفظِ توسلس لغوی معنی تہٕ اصطلاحی معنی، یہِ گژھِ انسانس پتہ آسُن۔ ہُش مُشس منٛز چھُنہٕ مانُن وسیلہٕ، ہُش مُشس منٛز چھُنہٕ أنۍ کھلہِ مانُن وسیلہٕ۔ اتھ چھِ پنٕنۍ یہِ حظ یہِ لِمِٹٕس، اتھ چھِ پنٕنۍ حدوٗد کہِ کوٚت تام مانو أسۍ یہِ وسیلہٕ۔ ییٚمہِ ساتہٕ أسۍ تفاسیٖرن کُن گژھو، قرآنِ کریٖمس چھِ تفاسیٖرن ہُنٛد انبار۔ قرآنِ کریٖمس چھِ دورِ صحابہ پٮ۪ٹھے تفاسیٖر آمٕتۍ لیکھنہٕ، یِمن منٛز ساروی کھۄتہٕ بہتریٖن تفسیٖر چھُ یِوان ماننہٕ یُس تفسیٖر بالمأثور آسہِ۔ تفسیٖر بالمأثور گوٚو سُہ تفسیٖر یُس قرآنس یی کرنہٕ قرآنہٕ سۭتی، قرآنس یی کرنہٕ تفسیٖر حدیث سۭتۍ، صحیح حدیث سۭتۍ یا اقوالِ صحابو سۭتۍ۔ اتھ چھِ ونان تفسیٖر بالمأثور۔ بیٛاکھ گوٚو تفسیٖر بالرأی۔ تفسیٖر بالرأی گوٚو یُس تفسیٖر مُفسِر چھُ پننہِ رایہِ سۭتۍ کران، سُہ چھُ کران پننہِ عقل لڑاوان۔ گٔے کُنہِ جایہِ سیوٚد تہٕ گوٚو سیوٚد تفسیٖر، گٔے نہٕ سیوٚد تہٕ گوٚو غلط۔ یہِ چھُ تفسیٖر بالرأی آسان۔ ییٚمہِ ساتہٕ تفسیٖر بالرأیَس منٛز أسۍ گژھو، بیشتر تفاسیٖر چھِ وٕنکیٚنَس اردوہَس منٛز یِم لیکھنہٕ چھِ آمٕتۍ، تِم چھِ آسان تفسیٖر بالرأی۔ یا عربیَس منٛز تہِ چھِ کینٛہہ تفسیٖر بالرأی آمٕتۍ، یِمَن منٛز مُفسِر چھُ لاسٹَس پَنٕنۍ راے دٲخل کران۔ مگر تفسیٖرن منٛز چھِ یِم زَن ساروی کھۄتہٕ ماننہٕ چھِ یِوان تفاسیٖر، سُہ گوٚو تفسیٖرِ ابن جریر طبری رحمۃ اللہ علیہ، تفسیٖر ابن کثیر الدمشقی رحمۃ اللہ علیہ، یِہِنٛدۍ تفاسیٖر یا یِتھَے پٲٹھۍ چھِ باقٕے تفاسیٖر کینٛہہ۔ أسۍ ییٚلہِ اَتھ آیتِ شریٖفَس تفسیٖر وٕچھو یِمنٕے تفاسیٖرن منٛز، نہ کہِ أسۍ وٕچھو أزکہِ دورٕکۍ تفاسیٖر، یِم سٲری تفاسیٖر چھِ اَتھ لفظس لیکھان، یا ایھا الذین آمنوا اتقوا اللہ وابتغوا الیہ الوسیلہ۔ اے ایمان والیو، رۄبس کھوٗژِو، بیٚیہِ ژھٲنٛڈِو تٔمِس تام واتنہٕ خٲطرٕ وسٲیِل، ذٔریعہٕ ژھٲنٛڈِو تٔمِس خٲطرٕ۔ اَتھ منٛز چھِ سٲری لیکھان کہِ التقرب الی اللہ بالاعمال الصالحہ۔ وسیلہٕ ہسا گوٚو اللہ تعالیٰ ہس نِش واتنہٕ خٲطرٕ اعمالِ صالحہ کرٕنۍ۔ تِموٕے سۭتۍ ہسا گژھِ اللہ تعالیٰ رٲضۍ۔ ییٚمہِ ساتہٕ أسۍ پانٛژھ وقت نٮ۪ماز پرو، باجماعت نٮ۪ماز پرو، اللہ تعالیٰ گژھِ اَسہِ رٲضۍ۔ أسۍ زن پرو نہٕ، پتہٕ گژھو أسۍ کُنہِ تِژھِ جایہِ، ییٚتٮ۪تھ لوٗکھ سَمان چھِ، ییٚتٮ۪تھ لوٗکن ہُنٛد چھُ کٲنٛسہِ بُزرگس مُتعلق یقیٖن آسان، دَپان، ہے، یہِ ہسا کرِ سٲنۍ وسالت۔ ہتا ییٚلہِ نہٕ ژےٚ پنٕنۍ اعمال چھِ سیوٚد کینٛہہ، ژےٚ کِتھ پٲٹھۍ کری سُہ وسالت؟ ییٚلہِ نہٕ ژےٚ پنٕنۍ اعمال چھِ سیوٚد کینٛہہ، ژٕ نَے چھُکھ پانٛژھ وقت نٮ۪ماز پران باجماعت، ژےٚ کِتھ پٲٹھۍ گژھی؟ ژےٚ اوسُے ساروی کھۄتہٕ بوٚڑ وسیلہٕ یِہوٚے، ژےٚ اوسُے ساروی کھۄتہٕ بوٚڑ ذٔریعہٕ یِہوٚے۔ ییٚمہِ ساتہٕ أسۍ قرآنِ کریٖمس منٛز وٕچھو، اَتھ منٛز چھُ دۄن جایَن لفظِ وسیلہ۔ اَکھ چھِ یِہوٚے آیت، یہِ چھِ سورہ مائدہ، آیت نمبر 35۔ بیٛاکھ چھِ سورہ اسراء، آیت نمبر 57۔ آیت نمبر 57س منٛز چھُ اللہ تعالیٰ فرماوان سورہ اسراءس منٛز، اولئک الذین یدعون یبتغون الی ربہم الوسیلۃ ایہم اقرب ویرجون رحمتہ ویخافون عذابہ ان عذاب ربک کان محذورا۔ امہِ آیتُک ییٚلہِ أسۍ لُغوی معنی وٕچھو یا لفظی معنی وٕچھو، امہِ آیتہٕ تل ترِ نہٕ تۄہہِ کِہیٖنۍ فِکرِ فی الحال، یوٚتام نہٕ أسۍ امہِ آیتُک شانِ نزول بوزو۔ گۄڈٕ ونو أسۍ لغوی معنی۔ اولئک الذین یدعون، تِم لوٗکھ یِم زن اللہ تعالیٰ ہس چھِ دعا کران۔ یبتغون الی ربہم الوسیلہ، تِم ہسا چھِ یژھان اللہ تعالیٰ ہس نِش واتنہٕ خٲطرٕ وسٲیِل۔ تِم چھِ ژھانڈان، تلاش کران رۄبس نِش واتنہٕ خٲطرٕ وسٲیِل۔ ایہم اقرب، تِم چھِ کوٗشِش کران کہِ بٕے نتہٕ بٕے گوٚژھُس زیادٕ قریب گژھُن رۄبس۔ ویرجون رحمتہ، بیٚیہِ چھِ تِم رۄب سٕنٛدِس رحمتس پٮ۪ٹھ اُمید تھاوان۔ ویخافون عذابہ، بیٚیہِ چھِ تِم رۄب سٕنٛدِس عذابس کھوژان۔ ان عذاب ربک کان محذورا، بے شک چھُ اللہ تعالیٰ سُنٛد عذاب، سُہ چھُ اِنسانس واتن وول۔ رۄب سُنٛد عذاب یُس چھُ، اتھ پزِ اِنسانس کھوژُن۔ محذور مطلب گوٚو، رۄب سٕنٛدِس عذابس پزِ اِنسانس دُنیاہس منٛزٕے کھوژُن، امہِ نِش پزِ اِنسانس باز یُن۔ تۄہہِ آسہِ نہٕ کِہیٖنۍ آمُت سمجھ امہِ آیتُک ترجمہٕ، امہِ آیتُک یُس مےٚ مفہوٗم بیان کوٚر کہِ کینٛہہ لوٗکھ چھِ اللہ تعالیٰ ہس دعا کران، دعا کران کران چھِ تِم پننِس رۄبس تام واتنہٕ خٲطرٕ وسیٖلہٕ ژھانڈان۔ تِم چھِ دپان، بٕے نتہٕ بٕے گوٚژھُس رۄبس ٹوٹھ گژھُن۔ بیٚیہِ چھِ تِم تہنٛدِس رحمتس پٮ۪ٹھ اُمید تھاوان، بیٚیہِ چھِ تِم تہنٛدِس عذابس کھوژان، کیازِ اللہ تعالیٰ سُنٛد عذاب چھُ کھوژُن لایقٕے۔ امہِ آیتُک شانِ نزول یُس چھُ، یوٚتام نہٕ أسۍ کُنہِ آیتس، کیازِ قرآنِ کریٖمس منٛز چھِ کینٛہہ آیات یِمن زن شانِ نزول چھُ آسان۔ شانِ نزول کیٛاہ گوٚو؟ کہِ کانٛہہ واقعہ چھُ گژھان، پتہٕ چھُ تتھ مُتعلق آیت نٲزِل سپدان۔ کانٛہہ واقعہ چھُ سپدان یا کانٛہہ سوال چھُ سپدان، اتھ مُتعلق چھُ کانٛہہ آیت نٲزِل سپدان۔ قرآنِ کریٖم کٮ۪ن سارنٕے آیاتن چھُنہٕ شانِ نزول آسان کینٛہہ، کُنہِ کُنہِ آیتس چھُ آسان شانِ نزول، مگر اتھ آیتس چھُ شانِ نزول۔ اتھ آیتس چھُ شانِ نزول۔ پٮ۪ٹھ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ کران بیان کہِ ابتدائی اسلامس منٛز ٲسۍ کینٛہہ لوٗکھ جِنن ہٕنٛز عبادت کران۔ ابتدائی اسلامس منٛز ییٚمہِ ساتہٕ تہِ جِنو اوس نہٕ وۄنۍ اسلام اوٚنمُت کینٛہہ، یِم زن یِم اہلِ عرب ٲسۍ، یِم ٲسۍ جِنن کھوژان، یِم ٲسۍ جِنن زبردست ریسپیکٹ کران، تعظیٖم کران۔ ییٚلہِ یِم کُنہِ وادی منٛز گژھان ٲسۍ، پتہٕ ٲسۍ یِم دپان، "اعوذ بسید ھذا الوادی"، بہٕ چھُس جِنن ہٕنٛدِس یتھ وادی ہٕنٛدِس سردارس سٕنٛدِس پناہس منٛز یِوان۔ یِم جِن ٲسۍ گژھان خۄش، کیٛاہ جِن تہِ چھِ مخلوٗق اکھ۔ یِم ٲسۍ خۄش گژھان، دپان ٲسۍ، "ہے، یِم انسان چھِ اَسہِ کھوژان۔" سورہ جِنس منٛز پٔرۍزیو تُہۍ امیُک تفسیٖر یُس زن آمُت چھُ۔ یِم انسان ٲسۍ کُنہِ وادی منٛز گژھان، صحراہس منٛز گژھان، ڈیزرٹس منٛز گژھان، یِم ٲسۍ کھوژان۔ یِتھ پٲٹھۍ آز تہِ کھوژان چھِ لوٗکھ جنگلن منٛز، آز تہِ چھِ کھوژان لوٗکھ انہِ گٔٹِس۔ پتہٕ ٲسۍ یِم اہلِ عرب کران کٲم، یِم ٲسۍ پناہ منگان، پناہس منٛز یِوان جِنن ہٕنٛدِس سردار سٕنٛدِس۔ پروٹیکشن ٲسۍ یِم منگان۔ یِم ٲسۍ دپان جِنن ہٕنٛدِس سردارس، دپان ٲسِس، "اسہِ گوٚژھ نہٕ کانٛہہ جِن ستاوُن، أسۍ چھِ چٲنِس پناہس منٛز۔" پناہس منٛز یُن کیٛاہ چھُ؟ عبادت۔ پناہس منٛز چھُنہ، أسۍ چھِ یِوان پناہس منٛز اللہ تعالیٰ سٕنٛدِس۔ توے چھِ أسۍ ونان، "اعوذ باللہ من الشیطان الرجیم۔" أسۍ ییٚلہِ قرآن چھِ پران اور اللہ تعالیٰ چھُ اَسہِ اَمیُک حُکُم دِوان، "وَإِذَا قَرَأْتَ الْقُرْآنَ فَاسْتَعِذْ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ۔" ییٚمہِ ساتہٕ تُہۍ قرآن ٲسِو پران، اَمہِ ساتہٕ ٲسۍزیو شیطانِ مردوٗد سٕنٛدِ شرٕ نِش پناہ منٛگان۔ کٔمۍ سٕنٛدِس پناہس منٛز ٲسِو یِوان؟ باللہ، اللہ تعالیٰ سٕنٛدِس پناہس منٛز۔ یِم اہلِ عرب کیٛاہ ٲسۍ کران؟ یِم ٲسۍ شیطان سٕنٛدِس یا جِنن ہٕنٛدِس سردار سٕنٛدِس پناہس منٛز یِوان۔ عبداللہ بن مسعود کران بیان، فرماوان، "کان ناس من"، یِم زن کینٛہہ لوٗکھ ٲسۍ، یِم ٲسۍ پناہس منٛز یِوان جِنن ہٕنٛدِس، جِنن ہٕنٛدِس پناہس منٛز یِوان۔ مگر ییٚلہِ پتہٕ سورہ احقافُک، یتھ زن سورہ احقافس منٛز چھُ اللہ تعالیٰ فرماوان، "وَإِذْ صَرَفْنَا إِلَيْكَ نَفَرًا مِنَ الْجِنِّ يَسْتَمِعُونَ الْقُرْآنَ"، یاد کٔرِو حظ سُہ وقت یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ اَسہِ تۄہہِ کُن کینٛہہ جِن سوٗزۍ، یستمعون القرآن، یِمو بوٗز تُہُنٛد قرآن۔ پتہٕ بنے تِم مُسلمان۔ پتہٕ ووٚن تِمو پننِس قومس، دوٚپُکھ، "یا قومنا اجیبوا داعی اللہ۔" پتہٕ ییٚلہِ تِم پننِس قومس منٛز گٔے، یِمو لٲج تتہِ دعوت دِنۍ۔ یِمو لٲج تتہِ دعوت دِنۍ پننِس قومس، "اے، ٲخری پیغمبر ہسا چھُ آمُت، ایمان أنِو سا ٲخری پیغمبرس صلی اللہ علیہ وسلم۔" بہرحال، ییٚتٮ۪تھ چھُ ییٚمہِ آیتُک شانِ نزول۔ عبداللہ بن مسعود کران بیان، فاسلم الجن، یِم لوٗکھ یِمن جِنن ہٕنٛدِس پناہس منٛز یِوان ٲسۍ، عبادت ٲسۍ یِمن جِنن کران، یِمو جِنو اوٚن ایمان۔ یِمو جِنو اوٚن، تُہۍ چھا توجہ یُکنُے؟ یِمو جِنو اوٚن ایمان۔ یِمن جِنن ہٕنٛدِس پناہس منٛز یِم یِوان ٲسۍ، یِمو جِنو اوٚن ایمان۔ مگر انسان کیٛاہ چھُ؟ وتمسک ہؤلاء بدینہم، یِم زن انسان ٲسۍ امہِ وقتٕکۍ، یِم ٲسۍ بدستوٗر عبادتھٕے کران یِمن جِنن ہٕنٛز۔ یِم ٲسۍ بیٚیہِ گژھان کُنہِ وادی منٛز، کُنہِ صحراہس منٛز، یِم ٲسۍ دپان بیٚیہِ، اعوذ بسید ہذا الوادی، بہٕ ہسا چھُس پناہس منٛز یِوان ییٚمہِ وادی ہٕنٛدِس جِنن ہٕنٛدِس سردار سٕنٛدِس۔ یعنی یِم ٲسۍ یِمن ہٕنٛز عبادت کران۔ اللہ تعالیٰ ہن سوٗز یِہوٚے آیت۔ اگر تۄہہِ سمجھ آسہِ آمُت، آیت کیٛاہ چھِ؟ اولئک الذین یدعون الی ربہم الوسیلۃ۔ اولئک الذین یدعون یبتغون الی ربہم الوسیلۃ ایہم اقرب ویرجون رحمتہ ویخافون عذابہ ان عذاب ربک کان محذورا۔ سمجھ آوا تۄہہِ؟ امہِ آیتُک ترجمہٕ آوا تۄہہِ سمجھ؟ اللہ تعالیٰ چھُ فرماوان انسانن وۄنۍ، دپان چھُکھ، "ہے انسانو، ہے بیکلو، یِمن جِنن تُہۍ پوٗجا چھِو نا کران، تِمو ایمان اوٚن، تُہۍ چھِوا وٕنہِ تہِ تِمنٕے ایمان انان؟" تِم بنے تِتھۍ، یدعون، تِم چھِ دست بدعا آسان رۄب سٕنٛدِس دربارس منٛز۔ یبتغون الی ربہم الوسیلۃ، یِم جِن چھِ پرٛٮ۪تھ کانٛہہ وسیلہٕ ژھانڈان رۄب سٕنٛدِس تلاشس منٛز، رۄب سٕنٛز رضامندی چھِ یِم ژھانڈان۔ ایہم اقرب، یِم چھِ دپان کہِ بٕے نتہٕ بٕے گوٚژھُس اقرب بنُن، اقرب مطلب گوٚژھ زیادٕ قریب بنُن رۄبس۔ ویرجون رحمتہ، بیٚیہِ چھِ یِم جِن رۄب سٕنٛدِس رحمتس اُمید تھاوان۔ رۄب سٕنٛدِس رحمتس پٮ۪ٹھ چھِ یِمن اُمید۔ ویخافون عذابہ، بیٚیہِ چھِ یِم رۄب سٕنٛدِس عذابس کھوژان۔ کُس چھُ کھوژان؟ یِم جِن، یِمن تُہۍ پوٗجا چھِو کران، یِمن تُہۍ عبادت چھِو کران۔ اے بیکل انسانو، ان عذاب ربک کان محذورا، بے شک چھُ تُہنٛدِس رۄب سُنٛد عذاب کھوژُن لایق۔ جِن چھِ کھوژان، مگر تُہۍ چھِو تٔتھۍ بیکلٲزی منٛز وٕنہِ بیٚیہِ۔ یہِ لفظ چھُ آمُت، لفظِ وسیلہ، یِمنٕے دۄن جایَن قرآنِ مجیدس منٛز۔ مگر تۄہہِ چھُو معلوٗم کہِ ییٚمہِ ساتہٕ تہِ أسۍ کٲنٛسہِ سۭتۍ اَتھ بارَس منٛز چھِنہ کَتھ کَران، سُہ چھُ اَسہِ وَنان، "ہے، تُہۍ نے چھِو نہٕ ماننٕے۔ ہے، رۄب چھُنہ وَنان، دَپان چھُ، یا ایھا الذین آمنوا اتقوا اللہ وابتغوا الیہ الوسیلہ، اَدٕ چھِو نہٕ تُہۍ وسیٖلَے مانان۔" یا بیٚیِس جایہِ چھُنہ اَنان چھُ یِہوٚے لفظ، بنسبتِ اس کے کہِ تِم وٕچھن یِمن آیتن ہُنٛد شانِ نزول، بنسبتِ اس کے کہِ تِم ژھانٛڈہن یِمن آیتن ہُنٛد ترجمہٕ تہٕ تفسیٖر تہٕ مفہوٗم ژھانٛڈہن تِم، تِم چھِ أنۍ کھلہِ اَسہِ پٮ۪ٹھ کران طعنہٕ، اَسہِ پٮ۪ٹھ کران، دَپان، ہے، تُہۍ چھِو نہٕ یہِ ہسا یہِ وسیٖلہٕ مانان۔ یُس وۄنۍ ابن کثیر رحمتہ اللہ علیہ چھُ فرماوان، ابن کثیر تہِ چھُ وَنان کہِ اَتٮ۪تھ چھُ دۄنوٕنی جایَن لفظِ وسیٖلَس معنی قُربت۔ دۄنوٕنی جایَن چھُ لفظِ وسیٖلَس معنی تِم اعمال کَرٕنۍ یِم زَن اِنسانَس قریٖب کَرن رۄبَس، یِم زَن اِنسانَس قریٖب کَرن رۄبَس۔ یِہوٚے تفسیٖر چھُ معتمد، قابلِ بھروسہ۔ وۄنۍ یِم پَتہٕ أزِکۍ مُفسریٖن چھِ، واریاہ تفسیٖر چھِ رٕتۍ تہِ آسان، مگر مےٚ ووٚن تۄہہِ تفسیٖرَس چھِ زٕ قٕسٕم آسان۔ تفسیٖر بالمأثور گوٚو یُس قرآنَس سۭتی تفسیٖر کَرِ، قرآنَس حدیث صحیح سۭتۍ تفسیٖر کَرِ، قرآنَس اقوالِ صحابہ، اقوالِ تابعین یِم زَن صحیح سندو سۭتۍ آسن، تَمہِ سۭتۍ تفسیٖر کَرِ۔ زیادٕ مطلوب چھُ آسان یِہوٚے تفسیٖر۔ أسۍ گژھو یِمے تفاسیٖر پرٕنۍ۔ أسۍ گژھو نہٕ أزکٮ۪ن تفاسیٖرن ہٕنٛدۍ، یُس زن أزِکۍ تفاسیر چھِ، کینٛہہ چھِ سیٲسی تفاسیر، کینٛہہ چھِ فلسفی تفاسیر۔ تِمن ہُنٛد مطالعہ کرِ سُے شخص ییٚمِس زن راسخ آسہِ پننِس پٮ۪ٹھ، پننِس عقیدس پٮ۪ٹھ راسخ آسہِ۔ عام فہم انسان، مےٚ ہیوٗ انسان گژھِ نہٕ تِمن تفاسیرن ہُنٛد گۄڈٕنیتھٕے مطالعہ کرُن۔ مطالعہ چھُ کرُن، کیازِ کرو نہٕ أسۍ مطالعہ؟ مگر تھوڑا گٔژھ انسانس پنٕنۍ بیس مضبوٗط گۄڈٕ آسٕنۍ۔ ادٕ کرہو أسۍ پتہٕ تِمن، نتہٕ ییٚلہِ أسۍ گۄڈٕنیتھٕے وٕچھو کانٛہہ اردو تفسیٖر، ناو ہٮ۪مو نہٕ أسۍ کینٛہہ، کانٛہہ اردو تفسیٖر لاگو أسۍ گۄڈٕ پٮ۪ٹھے پرُن، امہِ سۭتۍ چھُ انسان ڈلان۔ کیازِ؟ أسۍ تھاوو نا أمۍ سٕے، أسۍ روزو أتھۍ دٲیرس منٛز، أسۍ روزو نہٕ پتہٕ امہِ دٲیرٕ نٮ۪بر نیرو نہٕ أسۍ۔ حافظ ابن حجر رحمۃ اللہ علیہ فرماوان، اتھ آیتس متعلق فرماوان، استمر الانس الذین كانوا يعبدون الجن على عبادة الجن۔ دپان یِم لوٗکھ روٗدۍ برابر جِنن ہٕنٛز عبادت کران، والجن لا يرضون بذلك۔ دپان جِن ٲسۍ نہٕ اتھ پٮ۪ٹھ رٲضۍ، جِن ٲسۍ نا مُسلمان، تِم ٲسۍ نماز پران نبی صلی اللہ علیہ وسلمن پتہٕ، مگر ہُم بیکل لُکھ ٲسۍ نا، لُکھ انسان، تِم ٲسۍ کران یِمن عبادت۔ والجن لا يرضون بذلك لكونهم اسلموا وهم الذين صاروا يبتغون الى ربهم الوسيلة۔ فرماوان کہِ یِمے لوٗکھ ٲسۍ رۄبس کُن وسیٖلہٕ ژھانڈان۔ کٕم ٲسۍ ژھانڈان؟ جِن۔ یِم ٲسۍ وسیٖلہٕ ژھانڈُن مطلب کیٛاہ گوٚو؟ یِم ٲسۍ پرٛٮ۪تھ کُنہِ طریٖقہٕ کوٗشِش کران رۄب گوٚژھ اَسہِ رٲضۍ گژھُن۔ رۄب کَمہِ سۭتۍ گژھِ رٲضۍ؟ رۄب گژھِ رٲضۍ اعمالِ صالحو سۭتۍ۔ یہِ چھُ اکھ وسیع موضوع اکھ وسیٖلس متعلق۔ مگر أسۍ وٕچھو، مےٚ ووٚن تۄہہِ کہِ یِمن دۄنوٕنی آیتن ہُنٛد لفظِ وسیلہ یُس چھُ، اتھ منٛز ییٚلہِ أسۍ سلفن ہٕنٛدۍ تفاسیر پرو، سلفن ہٕنٛدٮ۪ن تفاسیرن منٛز چھُنہٕ سُہ آٹُک پاٹُک کینٛہہ یُس أزکٮ۪ن تفاسیرن منٛز چھُ۔ تتہِ گٔے سیوٚد زٕ ٹوک کتھ۔ اعمالِ صالحہ چھِ ساروی کھۄتہٕ بہتریٖن وسیٖلہٕ انسانس۔ ییٚلہِ زن پتہٕ باقٕے وسیٖلن ہٕنٛدۍ کینٛہہ قٕسم چھِ، تِم تہِ کرٕ بہٕ بیان۔ یُس زن وسیٖلہٕ چھِ، اتھ منٛز چھِ وٕنکیٚنس بنیومُت، یہِ چھُ اکھ واریاہ موضوع اکھ بنیومُت کہِ بغٲر علم چھِ کینٛہہ لوٗکھ اتھ وسیٖلس پٮ۪ٹھ بولان، بغٲر علم، یعنی تِمن چھنہٕ پتہٕے کہِ وسیٖلہٕ کیٛاہ گوٚو۔ تہٕ وٕنکیٚن کِس دورس منٛز ونو أسۍ کہِ اتھ وسیٖلس چھِ وۄنۍ زٕ قٕسم بنیمٕتۍ۔ اکھ گوٚو شرعی وسیٖلہٕ، یُس زن جٲیز چھُ۔ بیٛاکھ گوٚو بدعی وسیٖلہٕ، یُس زن ناجٲیز چھُ۔ وٕنکیٚن کٮ۪ن لوٗکن منٛز کیٛاہ چھُ زیادٕ؟ وٕنکیٚنس چھُ زیادٕ توسل بدعی یا وسیلہ بدعیہ، یعنی یتھ منٛز بدعت چھِ دٲخل گٔمٕتۍ۔ یعنی یہِ انسانس خۄش گژھِ، تہِ چھُ ونان سُہ اتھ وسیٖلس متعلق۔ یہِ چھُ گژھان وسیٖلہٕ کِس ناوس پٮ۪ٹھ کُنہِ جایہِ، کٲنٛسہِ صاحبِ قبرس نِش، وسیٖلہٕ کِس ناوس پٮ۪ٹھ، ہے، أسۍ چھِنہ یِم وسیٖلہٕ انان۔ تتہِ لاگن پتہٕ تِمنٕے منٛگُن، تتہِ لاگن پتہٕ تِمنٕے سجدٕ کرُن۔ ہے، کیازِ چھُکھ ژٕ یِمن سجدٕ کران؟ نہ، نہ، أسۍ چھِنہ وسیٖلہٕ انان، أسۍ کتہِ چھِ، أسۍ چھِ یِمن وسیٖلہٕ در زانان۔ بدعی وسیٖلہٕ چھُ زانُن انسانس، شرعی وسیٖلہٕ تہِ چھُ انسانس زانُن۔ دۄنوَے چیٖز چھِ یِمن ہُنٛد علم چھُ وٕچھُن، یِمن ہُنٛد چھُ بوزُن علماہن نِش۔ نمبر 1 گوٚو شرعی وسیٖلہٕ۔ شرعی وسیٖلہٕ گوٚو کہِ یُس کتاب و سنتس سۭتۍ ثٲبت آسہِ۔ وسیٖلہٕ چھُ، وسیٖلس چھُنہٕ انکار، قطعی طور چھُنہٕ وسیٖلس انکار کینٛہہ۔ یا کانٛہہ شخص چھُ دپان، سُہ چھُ آسان کٲنٛسہِ ہُنٛد تہِ آسان تٔمۍ بوٗزمُت، سُہ چھُ دپان، ہے نہ، أسۍ چھِنہٕ وسیٖلہٕ پٔسیٖلہٕ مانان کِہیٖنۍ۔ یہِ تہِ چھُ غلط۔ بیٛاکھ چھُ دپان، ہے، تُہۍ چھِو نہٕ وسیٖلے مانان، کیٛاہ وسیٖلہٕ؟ یُس تِم وسیٖلہٕ چھِ مانان، سُہ تہِ چھُ غلط۔ اَسہِ چھُ وٕچھُن حقیٖقتاً وسیٖلہٕ کَتھ چھِ وَنان۔ اَتھ وسیٖلَس چھِ زٕ قٕسٕم۔ اَکھ گوٚو شرعی وسیٖلہٕ، سُہ گوٚو کہِ ییٚمہِ ساتہٕ أسۍ رجوع کَرو کِتاب و سُنتَس کُن، تَتہِ وٕچھو أسۍ کہِ وسیٖلہ شرعیہ کَتھ چھِ وَنان۔